عٲلمن تہِ کران ہنا نصیحت۔ یِمن چھُنہ منٛزٕ مُشکِلٕے پہن گژھان اَڑٮ۪ن۔ حسد چھُ زیادَے پہن۔ حسدن چھِ ؤلمٕتۍ۔ خدا کٔرِنکھ رحم سارنٕے، ہدایت کٔرِنکھ۔ مولانا داؤدی چھُنہٕ کٲنٛسہِ وَنان، میانہِ موٗجوٗب ؤتھِو تھوٚد۔ کِنہٕ مےٚ چھُ تۄہہِ سِلفہٕ تھٲومٕژ دِتھ؟ نہ واللہ چھُ۔ مےٚ ما ٹوکُن تھوٚمُت دِتھ، یُتھُے بہٕ یِمو تھوٚد ٲسۍزیو وۄتھان؟ مےٚ ما کٲنٛسہِ کٲنٛسہِ ٹوکُن دیُتمُت، یُتھُے بہٕ نیران آسہٕ، تیُتھُے ٲسۍزیو نیران؟ نہ، میانہِ کَنہِ چھُو خدا گواہ۔ لیکن اٹھتے ہیں لوگ، میں کیا کروں؟ اب کسی کو برداشت بھی نہیں ہوتا ہے۔ بہرحال، علمدارن کٔر یِمن عٲلمن نصیحت۔ دوٚپُن، علما پوٚرو، وۄپہٕ کے ہاوسے، ژھلس چھِو زاگان أکِس اکھ۔ بیٚیہِ چھِ دوٚپُن، عٲلمن اوس یہِ ہٲوِتھ تہٕ بٲوِتھ، حرام ترٲیِتھ یِم پکہِ۔ پکان چھِنہٕ کینٛہہ۔ دوٚپُن، عٲلمن اوسُے حرام ترٲیِتھ یِم پکہِ، مگر گوکھ کیٛاہ؟ اکھ کھیوٚکھ پانس، بیٚیہِ کھیاونٲیِکھ۔ اکھ کھیوٚکھ پانس، بیٚیہِ کھیاونٲیِکھ۔ توے مالہِ ایمان ثٲبت گٔے۔ اے خدایا، علمدار دپان، حسدن، حرامن، نفرتن، عداوتن ؤلۍ امہِ آیہِ، اکھ بنے پان تہِ حرام خور، بیٚیہِ بنٲیِکھ پانس پتہٕ پتہٕ پکن وٲلۍ تہِ حرام خور۔ یِہوے وجہ گوٚو، یِمن گوٚو لاسٹس ایمانٕے برباد۔ پتہٕ دوٚپُن، علما پوٚرو، وۄپہٕ کے ہاوسے۔ اوے چھُ پرُن علم، اسہِ گژھِ لُکھ پکٕنۍ پتہٕ پتہٕ۔ اوے چھُ پرُن، أسۍ کرو وۄپھرایا، أسۍ بناو بٔڑۍ علامہ۔ ہتا یارٕ، یہِ چھا ژےٚ تامتھ کانٛہہ بناوُن تہٕ بگاڑُن؟ یہ میرے رسول کا فیصلہ ہوتا ہے، یہ میرے نبی کے دروازے سے فیصلہ ہوتا ہے۔ رزق اس کا کھلاتے یہ ہے، ٹھنڈا ٹھنڈا، میٹھا میٹھا، پیتے ہم ہیں، پلاتے یہ ہے، رب ہے معطی، یہ ہے قاسم، رزق اس کا کھلاتے یہ ہیں۔ سبحان اللہ۔ یہِ چھا ژےٚ تام؟ زندہ باد۔ یہِ چھا یورے ونُن کٲنٛسہِ مان یا نہ مان، میں تیرا مہمان؟ چھُنہٕ وسان نکھ۔ علمدارن دوٚپ، علما پوٚرو، وۄپہٕ کے ہاوسے، ژھلس چھُکھ زاگان أکِس اکھ، کتھ چھُکھ دپان أسۍ چھِ خاص۔ تتہِ ہو مۄکلی۔ تہٕ بہرحال، یہِ انگریز گوٚو بڑٕ کامیاب اتھ منٛز۔ أمۍ بِگوڑ سون ظٲہری حالات۔ اور دوٚیِم چیٖز کرٕ بس اشارے ہوت وۄنۍ، وۄنۍ روٗد نہٕ وضاحت کرنُک ٹائم کینٛہہ۔ دوٚپنکھ، دوٚیِم بوٚڑ ہتھیار چھُ یِمن مُسلمانن نِش، سُہ گوٚو یہِ کہِ یہ فاقہ کش جو موت سے ڈرتا نہیں کبھی، ان کے دل سے عشق نبی نکال دو۔ اکھ کیٛاہ